رۄب دپان، ییٚلہِ میانہِ دربار گژھکھ کھڑا، تتہِ انَے بہٕ سٲرٕے زندگی برونٛہہ کُن، چون خاندر تہِ برونٛہہ کُن، چون غم تہِ برونٛہہ کُن، چون زینُن تہِ برونٛہہ کُن، چون مینُن تہِ برونٛہہ کُن، چون تولُن تہِ برونٛہہ کُن، چون پرٛٮ۪تھ کانٛہہ دۄہل تہٕ روتل انہِ برونٛہہ کُن ذاتِ پاکہِ حضرت اللہ جل شانہ۔ پتہٕ دپی، وٕچھ پننہِ زندگی ہٕنٛز کیسٹ، وٕچھ کیٛاہ چھُتھ کوٚرمُت۔ ییٚلہِ چٲنِس گرس منٛز چانہِ کورِ اوس خاندر، چٲنِس نیٚچوِس اوس خاندر، ولہٕ بہٕ دِمے ہٲیِتھ، ژےٚ اوس یا تمہِ ساتہٕ اسلام روٗدمُت یاد، کِنہٕ ژےٚ اوسُتھ اسلام کوٚرمُت، اللہ بچٲیِن، تمہِ ساتہٕ نظر انداز۔ یہِ دِیہِ ہے تتہِ پتہٕ پنُن عذر پیش کٔرِتھ، پروردگارا، مےٚ وٕچھ ہمسایہِ کران یہِ، پروردگارا، مےٚ وٕچھ پۄپھتٕرۍ تہٕ ماستٕرۍ کران یہِ، پروردگارا، مےٚ وٕچھ سوسایٹی کران یہِ۔ لیکن اللہ تعالیٰ مانہِ نہٕ، دپی، سوسایٹی ٲسۍتن خبر کیٛاہ کوٚرمُت، چانہِ خٲطرٕ تہٕ میانہِ خٲطرٕ اوس کامل رہبر، سُہ گوٚو محمد رسول اللہ۔